السلام علیکم, dear listeners. As you know, present circumstance does not allow us for our regular classes. To facilitate the students, I came up for your offline classes, so I welcome you all students. I am teacher Fayaz Ahmad Bhatt of Government PS Herpora Sodal, Zone Handwara. Today our topic is English grammar. Topic is singular and plural, class first and second primary, dated 2nd of May 2020. My dear students, آز کرو أسۍ ٹاپِک بیٚیہِ repeat, singular and plural. Previous ٹاپِکسَس منٛز ووٚنمو تۄہہِ مےٚ، یُس ہسا یہِ ناوُن چھُ، a noun has two numbers, singular and plural. Singular means only one, plural means more than one. My dear students, تۄہہِ کوٚروٕ انڈرسٹینڈ کہِ سِنگیوٗلَر چھِ وَنان أسۍ أکِس، وایِل ایز پُلر چھِ وَنان أسۍ اَکہِ کھۄتہٕ زیادَن، یا ایک سے زائد کو ہم جمع کہتے ہیں، ایک کو ہم واحد کہتے ہیں۔ ڈِیَر سٹوڈنٹس، آز پَرو أسۍ اَمہِ مٔزیٖد بیٚیہِ کینٛہہ سِنگیوٗلَر اینڈ پُلرَس۔ آز وٕچھو أسۍ a singular noun ending in s, x, z, ch, sh makes the plural by adding es. My dear students, یِمن ناونن لاسٹس پٮ۪ٹھ s ای یا x ای یا z ای یا ch آسہِ یا sh آسہِ، یِم چھِ گژھان چینج es منٛز، ییٚلہِ یِمن ہُنٛد پُلوٗرل آسہِ اَسہِ بناوُن۔ ایگزامپلز دیُت مےٚ ییٚتَس، بس، اَتھ آو لاسٹس پٮ۪ٹھ s، یہِ گوٚو es منٛز چینج، بس، بسز۔ یِتھَے کٔنۍ نیوٗ مےٚ بیٛاکھ example, wish, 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 wishes, WISHES, wishes. Pitch, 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 pitches, PITCHES, pitches. Box, BOXES, boxes. اَمہِ پَتہٕ نِمو أسۍ روٗل بیٛاکھ، a singular noun ending in a consonant and then y makes the plural by dropping the y and adding ies. My dear students, یِمن ناونن لاسٹ پٮ۪ٹھ y آسہِ، تِم چھِ گژھان چینج ies منٛز۔ مثال کے طور پر، پینی لیوٚکھ مےٚ ییٚتَس، یہِ گژھِ پینیٖز منٛز، PENNIES۔ سپاے، SPY, سپاے، اَمیُک پُلر چھُ بَنان SPIES, spies. Baby, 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 اَمیُک پُلر چھُ بَنان بیبیٖز، BABIES, babies. City, اَمیُک پُلر چھُ بَنان cities, CITIES, y changes into ies, y changes into ies. Dear students, اَمہِ پَتہٕ وٕچھو أسۍ بیٛاکھ روٗل اَکھ۔ There are some regular noun plurals. The most common ones are listed below. کینٛہہ ریگوٗلَر ناوُنز نی اَسہِ، یِہٕنٛدۍ پُلر أسۍ بۄنہٕ کِنۍ وٕچھو أسۍ۔ The most common ones are listed below. مثال کے طور پر، وومین، اَتھ چھُ یِوان گوٚبریو پُلر وومین۔ یِتھَے کٔنۍ نیوٗ اَسہِ بیٛاکھ مین، مینَس چھُ یِوان پُلر مین۔ یِتھَے کٔنۍ چھُ گوٚبریو چایلڈ، چایلڈ چھُ یِوان پُلر چِلڈرٛن۔ یِتھَے کٔنۍ چھُ ٹوٗتھ، ٹوٗتھَس چھُ یِوان گوٚبریو پُلر ٹیٖتھ۔ یِتھَے کٔنۍ چھُ فُٹ، فُٹَس چھُ یِوان گوٚبریو پُلر فیٖٹ۔ یِتھَے کٔنۍ چھُ پٔرسَن، پٔرسَنَس چھُ یِوان گوٚبریو پُلر پیٖپٕل۔ Leaf, leaves. Mouse, mice. Half, halves. Goose, geese. Life, lives. Crisis, crises. Thesis, theses. Syllabus, syllabi. Syllabus, syllabi چھُ اَمیُک پُلر۔ Tomato, tomatoes. Potato, potatoes. Loaf, loaves. Dear students, some nouns have the same form in the singular and the plural. وۄنۍ وٕچھو أسۍ کینٛہہ ناوُنٕز چھِ تِم یِمن سیم چھُ سِنٛگیوٗلَر تہٕ بیٚیہِ پٕلوٗرَل فارم۔ سُہ گوٚو گۄڈٕنیُک لیوٚکھ اَسہِ شیٖپ، اَتھ چھِ یِوان پٕلوٗرَل شیٖپٕے، نہ کہِ گوٚبریو، اَتھ چھُنہٕ یِوان شیٖپ شیٖپٕز لیکھنہٕ کینٛہہ۔ یِتھَے کٔنۍ لیوٚکھ اَسہِ فِش، اَتھ چھُ یِوان پٕلوٗرَل لیکھنہٕ فِشے، فِش فِشے۔ ڈِیَر، ڈِیَرَس چھُ یِوان گوٚبریو پٕلوٗرَل لیکھنہٕ ڈِیَر۔ اَیَرکرٛافٹ، اَیَرکرٛافٹَس چھُ یِوان پٕلوٗرَل لیکھنہٕ اَیَرکرٛافٹَے۔ سپیٖسیٖز، اَتھ چھُ یِوان پٕلوٗرَل لیکھنہٕ سپیٖسیٖزٕے۔ یِمَن چھُنہٕ گوٚبریو ایس گژھان یِوان کینٛہہ۔ Sheep, sheep, fish, fish, deer, deer, aircraft, aircraft. Singular and plural چھُ یِمَن گوٚبریو سیم۔ ناو وٕچھو أسۍ بیٛاکھ rule. For nouns that end in CH, X, S or S sounds, add ES. یِمن لاسٹَس پٮ۪ٹھ CH آسہِ، یا X آسہِ، یا S آسہِ، یا S sounds آسہِ، یِم تہِ چھِ ایڈ کران ES۔ سُہ گوٚو box, boxes, watch, watches, mass, masses, bus, buses. Repeat کرٕ بہٕ، باکس، اَمیُک لیکھو أسۍ plural boxes, BOXES, boxes. Watch, اَمیُک لیکھو أسۍ plural watches, WATCHES, watches. Mass, اَمیُک لیکھو أسۍ پٕلوٗرَل ماسز، MOSSES۔ بس، اَمیُک لیکھو أسۍ plural buses, BUSES, buses. گوٚو، اَمہِ پتہٕ نِمو أسۍ بیٛاکھ rule. For noun ending in F or FE, change F to V and add ES. گوٚبریو، یِمن لاسٹَس پٮ۪ٹھ F آسہِ یا FE آسہِ، یِم تہِ چھِ گژھان VES منٛز چینج۔ سُہ گوٚو وولف، WLF، wolf, اَتھ چھُ یِوان لیکھنہٕ، اَتھ چھُ پٕلوٗرَل اَمیُک وولوز۔ یِتھَے کٔنۍ چھُ گوٚبریو وایف، اَتھ چھُ یِوان پٕلوٗرَل وایوز۔ یِتھَے کٔنۍ چھُ لیٖف، اَتھ چھُ یِوان پٕلوٗرَل لیٖوٕز۔ یِتھَے کٔنۍ چھُ گوٚبریو لایف، لایفَس چھُ یِوان پٕلوٗرَل لایوٕز، LIVES، lives. Last rule وٕچھو أسۍ بیٛاکھ روٗل اَکھ، سِنٛگیوٗلَر اینڈ پٕلوٗرَل۔ I، یہِ چھُ سِنٛگیوٗلَر، اَمیُک پٕلوٗرَل چھُ وی۔ اینڈ you چھُ سِنٛگیوٗلَر، اَتھ چھُ پٕلوٗرَل یوٗوٕے آسان۔ ہی چھُ سِنٛگیوٗلَر، اَمیُک پٕلوٗرَل چھُ دے۔ اِٹ چھُ سِنٛگیوٗلَر، اَمیُک پٕلوٗرَل چھُ دے۔ اِز چھُ سِنٛگیوٗلَر، اَمیُک پٕلوٗرَل چھُ آر۔ دِس چھُ سِنٛگیوٗلَر، اَمیُک پٕلوٗرَل چھُ these. That چھُ سِنٛگیوٗلَر اور گوٚبریو اَمیُک پٕلوٗرَل چھُ those. گوٚو سِنٛگیوٗلَر اینڈ پٕلوٗرَل۔ وٕچھِو تۄہہِ، singular, a noun has two numbers, singular and plural. Singular means only one, while as plural means more than one. سِنٛگیوٗلَرَس، اَتھ چھِ وَنان أسۍ اُردو گرٛامرَس منٛز واحد، اینڈ پٕلوٗرَلَس چھِ وَنان أسۍ اُردو گرٛامرَس منٛز جمع۔ ٹھیٖک چھُ گوٚبریو؟ ییٚتہِ وٕچھ اَسہِ سِنٛگیوٗلَر اینڈ پٕلوٗرَل، آیُک پٕلوٗرَل چھُ وی، یوٗک پٕلوٗرَل چھُ یوٗوٕے، ہیٖیُک پٕلوٗرَل چھُ دے، اِٹُک پٕلوٗرَل چھُ دے، اِزُک پٕلوٗرَل چھُ آر، دِسُک پٕلوٗرَل چھُ دیٖز، دیٹُک پٕلوٗرَل چھُ those. My dear students, آز وٕچھِو تۄہہِ یا اَمِکۍ روٗلٕز، ناوُنٕز یا سِنٛگیوٗلَر اینڈ پٕلوٗرَل کِتھ کٔنۍ چھُ بَنان۔ اَتھ منٛز تھوٚو تۄہہِ یاد، ناوُنَس چھِ زٕ numbers, singular and plural. Singular means گوٚو only one, while plural means گوٚو more than one. Thanks, have a nice day.